وہ حاضر ناظر آسنُک مطلب چھُنہٕ أسۍ یہِ ماز اللہ أسۍ چھِ وَنان یِم چھِ وَنان بعض اوقات وَ ہے ہے تُہۍ چھِ وَنان حضوٗر اُن تشریٖف یا تشریٖف اَن تو تشریٖف چھی حظ پیٛاران دیٖدارَس تۄہہِ بیٚیہِ چھِ وَنان میٖلادَس منٛز چھِ حضوٗر یِوان پَتہٕ چھِ وَنان کھالان پَنُن اِمام مطلب تِم بیکل اعتراض کَران پَتہٕ چھِ وَنان کھالان پَنُن اِمام ییٚلہِ تُہۍ مانان چھُ حضوٗر چھُ مجلِس منٛزٕے تیٚلہِ کِتھ کٔنۍ چھُ وَنان تُہۍ پَنُن اِمام کھالان تٔمِس برونٛٹھ تیٚلہِ کَرنٲیزیو حضوٗرَن اَتھِ اِمامَس مطلب تُہۍ چھُو لٮ۪وَل آف فولِشنٮ۪س کیٛاہ چھِ مطلب بیوقوٗفی ہِنٛز اِنتِہا کۭژاہ چھِ أسۍ چھِنہٕ وَنان حضوٗر چھُ جِسمٲنی اعتبار پرٛٮ۪تھ کُنہِ جایہِ موٗجوٗد یہِ چھُ بے اَدبی أسۍ چھِنہٕ وَنان یہِ چھُنہٕ اَسہِ عقیٖدٕ أسۍ چھِ وَنان حضوٗر علیہ السلام چھُ روزے اَتھَرَس منٛز تَتہِ پٮ۪ٹھ چھِ تِم مُشاہدٕ کَران یہِ مجلِس سٲنۍ چھِ آسان تِمَن برونٛٹھ کَنۍ یا أسۍ چھِ دروٗد پَران تِم چھِ پانہٕ بوزان یا واتناونہٕ چھُکھ یِوان یہِ مجلِس سٲرٕے چھِ آسان تِمَن برونٛٹھ کَنۍ تِم چھِ سٲنۍ حال احوال آسان البتہ ظٲہری جِسمہِ اعتبار چھِنہٕ تِم پرٛٮ۪تھ کُنہِ جایہِ آسان موٗجوٗد کِہیٖنۍ یہِ چھُنہٕ سون عقیٖدَے لِہٰذا تِم چھِ تھاوان یہِ پانَے لٲگِتھ پانَے کَران اعتراض یِتھ کٔنۍ اَکھ معذرت سان یُس یہِ چھُنہ آسان شال یا ہوٗن چھُ آسان سُہ چھُ ٹوٚنٛگان کَتھ زوٗنہِ وٕچھِتھ چھُنہ شال چھُ ٹوٚنٛگان کَتھ وٕچھِتھ زوٗنہِ زوٗن چھےٚ تَمہِ سۭتۍ تٔمۍ سٕنٛدِ ٹوٚنٛگنہٕ سۭتۍ روشنی کَران کَم پَنٕنۍ سۄ چھِ تٔمِس ہوٗنِس پٮ۪ٹھ تہِ پَنٕنۍ روشنی ترٛاوان تِتھَے کٔنۍ گژھِ آسٕنۍ مِثال تۄہہِ اہلِ سُنتٕچ تۄہہِ اگر کانٛہہ اورٕ وَمرارے کَرِ اعتراض کَرِ یورٕ چھِنہٕ تۄہہِ بد اخلٲقی کَرٕنۍ یورٕ چھِنہٕ لٮ۪کھ لٮ۪کھ کَرٕنۍ یورٕ چھِنہٕ وُہ ہو کَرٕنۍ تۄہہِ چھِ پَنٕنۍ سُنتَن ہِنٛز خُشبوٗ بِکھیرٕنۍ علمٕچ خُشبوٗ بِکھیرٕنۍ اعمالَن ہِنٛز خُشبوٗ بِکھیرٕنۍ اخلاقَن ہِنٛز خُشبوٗ بِکھیرٕنۍ غٲر ییٚلہِ ہیٚکہِ اخلاقو سۭتۍ قٲیِل کٔرِتھ اعتقٲدی گژھِ آسُن بدرجہِ اولا اخلاقَن منٛز اعلیٰ تہٕ بالا تۄہہِ آو کَتھ سَمٕجھ